قرآنن کوٚر اکھ دعویٰ۔ کیٛاہ حض کوٚرُن؟ دعویٰ کوٚرُن۔ قرآنس منٛز کوٚر اللہ تعالیٰ ہن بوٚڑ بار دعویٰ۔ کیٛاہ دوٚپُن؟ کما یعرفون ابناءہم، کما یعرفون ابناءہم۔ میانیو بزرگو، دوستو، اہل کتاب، اہل کتاب کٕمن ونان؟ اہل کتاب چھِ ونان یہودین تہٕ نصارانن۔ کٕمن ونان؟ اہل کتاب گٔے یہودی اور نصارا۔ یِمن متعلق ونان اللہ تعالیٰ دپان، کما یعرفون ابناءہم۔ یہودین حض چھو پاے، یِم حض چھو پرزناوان، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان قرآنس منٛز دعویٰ، کما یعرفون ابناءہم۔ یِمن حض چھِ پنٕنۍ، یِتھ کٔنۍ یِم پنٕنۍ اولاد چھِنہ پرزناوان، یہِ حض چھُ میون نیٚچو۔ یِتھ کٔنۍ نہٕ اتھ منٛز چھُ شک کانٛہہ، یِتھے کٔنۍ چھِ یِم پرزناوان کٔمِس؟ محمد رسول اللہ۔ یہِ حض چھُ ٲخری نبی، یہِ حض چھُ برحق نبی، لیکن ایمان چھِنہٕ انان۔ پتہٕ کران جماعت بیان۔ جماعت کیٛاہ چھُ؟ یِم حض چھِ حق تھاوان، اکھ جماعت چھِ، سۄ چھِ حق تھاوان کھٔٹِتھ۔ کیٛاہ چھِ تھاوان؟ حق تھاوان کھٔٹِتھ۔ بلکہِ دعویٰ کران قرآن امہِ کھۄتہٕ تہِ بوٚڑ، دپان یِتُے یوت نہٕ کینٛہہ، یِم حض چھِ دپان کہِ یِتھ کٔنۍ پننِس نیٚچوِس منٛز چھُنہٕ شک کینٛہہ، یِتھے کٔنۍ چھُنہٕ شک کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس کینٛہہ، بلکہِ یِم ہیٚکن پننِس اولادس تہِ شک کٔرِتھ، لیکن اتھ کتھِ منٛز چھُنہٕ شک کینٛہہ کہِ محمد رسول اللہ چھُ رسول۔ یِمن چھِ پاے یہِ کیٛاہ چھُ؟ رسول۔ میانیو بزرگو، دوستو، اکھ جماعت چھِ یۄس حق چھو تھاوان کھٔٹِتھ، اور باقٕے جماعت کیٛاہ چھو؟ یا چھُ حرص، یا چھُ حُبِ مال، یا چھُ حُبِ جاہ۔ یِم زٕ بیان کٔرۍ قرآنن۔ میانیو بزرگو، دوستو، تِکیٛازِ یِم یہوٗدۍ نصارا ٲسۍ نا، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم دُنیاہَس منٛز تشریٖف اننٲے، یِم ٲسۍ آسان دُعا کران۔ کیٛاہ ٲسۍ دُعا کران؟ اللہ تعالیٰ، ٲخری رسول چھُ یِنہٕ وول، ییٚلہِ سُہ یی نا، أسۍ حض اَنو تٔمِس پٮ۪ٹھ ایٖمان، أسۍ اَنو تٔمِس پٮ۪ٹھ۔ ییٚلہِ پتہٕ محمد رسول آے نا، ییٚلہِ یِمو پرٛزنوو تہِ، یِہوٚے حض چھُ ٲخری نبی، ییٚمہِ خٲطرٕ أسۍ کیٛاہ ٲسۍ منٛگان؟ دُعا ٲسۍ منٛگان، لیکن توتہِ اوٚنُکھ نہٕ ایٖمان۔ ایٖمان کیٛازِ اوٚنُکھ نہٕ؟ زٕ وجہ، زٕ وجہ، حُبِ جاہ، حُبِ مال۔ نمبر 1، یِم سردار ٲسۍ، یِمن کُرسی ہُنٛد ڈر اوس، یِم چودھرۍ ٲسۍ، یِمو دوٚپ، اگر أسۍ ایٖمان اوٚن، چودھرگی ختم، اگر أسۍ ایٖمان اوٚن، سون عہدٕ ختم، اگر أسۍ ایٖمان اوٚن، سٲنۍ کُرسی۔ حالانکہ پاے یِہوٚے چھُ محمد رسول، یِہوٚے چھُ ٲخری نبی، ایٖمان اوٚنُکھ نہٕ اَمہِ موٗجوٗب۔ دوٚیِم وجہ کیٛاہ؟ دوٚیِم وجہ حُبِ مال۔ یِم عٲلِم ٲسۍ آسان، یِمن عٲلِم، یِمن تہِ ٲس پاے، یِم ٲس پیشن گویی پرمٕژ، کینٛہہ کرِ مےٚ بیان پتھ کُن، کینٛہہ کرٕ بہٕ بیٚیہِ بیان۔ میانیو بزرگو، دوستو، یِمن ٲسۍ واریاہ مُریٖد یِوان۔ کیٛاہ ٲسۍ یِوان؟ یِم ٲسۍ مال و دولت رٹان۔ یِمن ییٚلہِ دوٚپ، اگر اَسہِ ایٖمان اوٚن، مال و دولت ختم، حُبِ مال، یہِ چھُ محبت کمیُک؟ مالُک۔ اگر اَسہِ ایٖمان اوٚن، سون دولت ختم، سون مال و دولت گژھِ ختم، اس لیے اوٚن نہٕ یِمو ایٖمان کِہیٖنۍ۔